صلى الله على النبي الأمي وعلى آله وأصحابه أجمعين. السلام علیکم ورحمۃ اللہ۔ دوستو، وۄمید چھِ سٲری آسن بخیر و عافیت سان۔ اللہ تعالیٰ تھٲینو سارنٕے سلامت۔ ویڈیو وٕچھنہٕ برونٛٹھ چھِ اکھ لۄکٕٹ گُزٲرِش کہِ سٲنۍ چینل کٔرۍزیو ضروٗر سبسکرائب۔ تہٕ دوستو، کۭتۍ واقعہ چھِ یِوان پیش، تِم واقعات چھِ یِوان پیش، یِم نہٕ أکِس اِنسانَس وہم و گُمانَس منٛز چھِ یِوان کینٛہہ۔ یِتھَے کٔنۍ چھُ اکھ واقعہ آمُت پیش، افسوٗس ناک واقعہ میانیو عزیٖزو۔ أکِس خاتوٗن سۭتۍ، یعنی کہِ أکِس لڑکی سۭتۍ چھُ آمُت اکھ واقعہ پیش۔ تہٕ دوستو، بہٕ وَنہٕ نہٕ کہِ سُہ واقعہ کِتھ پٲٹھۍ گوٚو، سُہ واقعہ کیٛاہ اوس۔ انشاءاللہ مُستان بہٕ کَرٕ کوٗشِش کہِ بہٕ ہاوو تۄہہِ سُہ ویڈیو۔ تہٕ دوستو، یہِ وٕچھِو تُہۍ یہِ ویڈیو، یہِ وَنن پانے کہِ أمِس خاتوٗن سۭتۍ کُس واقعہ آو پیش۔ قاتل کھڑا۔ اَسہِ حظ آو آز صُبحٲے فون، یہِ حظ ٲس 15 دۄہ برونٛٹھ کھٔژمٕژ مالیُن صفٲیی تِمن کرنہِ، وۄنۍ حظ ؤژھ یہِ واپس۔ أمِس گٔے 2 دۄہ، ہارڈلی گٔے أمِس وٲرۍوِس 2 دۄہ۔ یہِ حظ ؤژھ، راتھ چھےٚ یہِ گرٕ کھٔژمٕژ۔ آز صُبحٲے چھِ اَسہِ یِوان فون، یِہِنٛدیو ہمسایو چھےٚ یہِ کھٲجمٕژ کوٚت، یِمو چھےٚ یور أنمٕژ۔ تِمو چھےٚ ترٛٲومٕژ یہِ لاوارثہٕ پٲٹھۍ اوٗرۍ، تِمو چھِ أمِس تبرِ دَب کوٚڑمُت۔ یہِ حظ چھُ خۄدایَس، کلس کوٹ چھُ اوسمُت پتھر، یہِ حظ چھِ یِمو پتھر ترٛٲومٕژ۔ یہِ چھِ تبرِ دَب نَرِ۔ أمۍ حظ چھُ اکھ دَب ییٚلہِ أمِس کوٚڑمُت چھُکھ، أمۍ چھُ بِچارِ پَنُن بچاو کوٚرمُت۔ أمِس حظ چھُ بیٛاکھ دَب یَتھ کوٚڑ، أمِس چھُ یَتھ تہِ تٔتی پیوٚمُت۔ یہِ حظ ٲس سیٖریَس، تِمو حظ چھےٚ یہِ ترٛٲومٕژ بے گۄناہ یِتھَے کٔنۍ اوٗرۍ ترٛٲومٕژ ماروٕنۍ یہِ۔ تِمن حظ چھُنہٕ اِنصاف گوٚمُت۔ أمِس چھےٚ وٲرشِنۍ بچی، أمِس چھےٚ وٲرشِنۍ بچی۔ یہِ کَتہِ حظ اَنہِ تٔمِس وٲرشِنۍ بچی؟ کَتہِ اَنون أسۍ یہِ موج؟ یہِ حظ ٲس، یہِ کیٛاہ کَرِ سۄ بچی، کیٛاہ کَرِ سۄ، کَتہِ اَنہِ؟ یہِ حظ ٲس، اَسہِ حظ ژوٚٹ، أسۍ چھِ وۄنۍ مہربٲنی کٔرِتھ یُتُے یوت اپیٖل کران، اَسہِ دیٖوُن حظ مہربٲنی کٔرِتھ، قٲتِل کٔرِوُن پیش، تٔمِس دیٖوُن حظ ژُوَتِس پٮ۪ٹھ پھٲسۍ۔ اَسہِ چھِ سانٮ۪ن برونٛہہ کَنٮ۪تھ، تیٚلہِ حظ وَنان أسۍ قانوٗن چھُ، اگر نہٕ قانوٗن چھُ، تیٚلہِ دیٖوُن اَسہِ تانٮ۪تھ، أسۍ وٕچھو أسۍ کیٛاہ کَرو تٔمِس۔ اَسہِ حظ چھَنہٕ پَے کِہیٖنۍ نہٕ۔ تہِ حظ وَنان تَتِکۍ ہمساے، تِم وَنان ہمساے تَتہِ، کیٛازِ أسۍ چھِ أمِس مٲلِس، بہٕ چھَس أمِس بیٚنہِ، بہٕ چھَس أمِس لۄکٕٹ بیٚنہِ، یُس أمِس ہسبنٛڈ چھُ، سُہ چھُ واریاہ شریٖف، سُہ چھُ واریاہ نیک۔ بہٕ چھَس لۄکٕٹ، مےٚ چھُ جِگر دَزان، بہٕ چھَس لۄکٕٹ بیٚنہِ تٔمِس۔ مےٚ چھُ جِگر دَزان تٔمۍ سٕنٛدِ دادِ۔ یہِ چھِ اَصلی کٔنۍ پورِچ کوٗر، لٔجمٕژ ٲس یہِ پالہٕ پورِ۔ پالہٕ پورِ چھےٚ یہِ لٔجمٕژ۔ أمِس حظ چھُ خانٛدار واریاہ نیک، سُہ چھُ واریاہ سٮ۪ٹھاہ نیک۔ سُہ چھُ وٲرشِنۍ بچی اکھ۔ یہِ چھِ خٲلی 2 ؤرین ہٕنٛز مہرِنۍ۔ 2 ؤرین ہٕنٛز مہرِنۍ۔ سۄ چھےٚ موج ژھانٛڈان۔ بہٕ چھَس کورِ مٲلۍ چھِ سٲری۔ مطلب، یِم اگرے آز أمِس کورِ گوٚو، پگاہ گژھِ بیٚیِس کورِ۔ اَتھ پٮ۪ٹھ ہیٚچھن۔ تُہۍ چھِو حظ فادر أمِس؟ ؤنِو حظ، کیٛاہ دٔلیٖل سَپدِ؟ اَسہِ حظ چھُنہٕ پَیی، أسۍ ٲسۍ گَرِ حظ۔ یہِ حظ چھِ گَرِکۍ ٲسۍ مےٚ، یِم ٲسۍ توٚمُل شیران۔ یِمو فون ووت، دوٚپمَس، "ژےٚ کُس چھُ؟" دوٚپُن، "ییٚکیٛاہ بہٕ کَرٕ کَتھ۔" دوٚپمَس، "ہے، بہٕ کَرٕ کَتھ۔" دوٚپ، "نہ، ژٕ کَڑ، ژٕ اَن یہِ۔" مےٚ حظ روٚٹ فون، دوٚپمَس، "کیٛاہ دٔلیٖل؟" دوٚپُن، "ہے، چھِ ہسپتالَس فون دِتھ۔" أسۍ وٲتۍ یور، أسۍ چھِ چکر تُلان۔ ہے، کوٗر کَتہِ؟ دَپان، کوٗر چھِ أمِس اور۔ یہِ چھِ گٔمٕژ کَتھ حظ، یہِ تہِ وٕچھ اَسہِ، باقٕے وٕچھ نہٕ کِہیٖنۍ۔